اَتہِ سوارِ 10، 15 بَنہِ ہَن، بہٕ تہِ گژھٕ ہا کُنہِ اَندَس۔ ہے، پاگل اِنسان، دربٕدَرے باورٕ گوٚمُت، خبر کٔمۍ تُس نٮ۪بر نیر نہٕ۔ ہے، کیٛاہ سا گوٚے ژےٚ، ہے؟ ہے، کِہیٖنۍ ہسا وۄستا، ژٕ وَن مےٚ اَکھ کَتھ، ژٕ چھُکھا بیٚہوال بِہِتھ؟ اَہَن سا، بہٕ چھُس۔ ہے، کیٛاہ سا بیٚہوال بِہِتھ؟ ہے، میون مطلب، ژٕ چھُکھا فالتوٗ بِہِتھ، فالتوٗ؟ تٔمۍ ہسا کوٚر مےٚ دٮ۪ماغ خراب، کیٛاہ وَنَے کیٛاہ سا بیٚہوال فالتوٗ وغیرہ، بہٕ ہسا ژھٕنَے کٔنۍ۔ ہے، اَسہِ ہسا چھُ اوٗرۍ گژھُن، 10 سوارِ چھِ أسۍ کُل بِل۔ اَسہِ چھُ اوٗرۍ گژھُن، نِکھا؟ کوٚت؟ لارُن۔ 10 سوارِ؟ اَوا۔ بخۄدا ہٮ۪مہو 400۔ ہے، 450 دِمَے، وَتھ نیرو۔ پَزی یا؟ اَوا۔ وَتھ، مگر اَکھ چیٖز وَن تَم۔ کیٛاہ؟ ژےٚ اوسُکھ کیٛاہ تام باورٕ پاگل وَنان، یہِ کیٛاہ اوسُکھ ژٕ وَنان؟ ہے، أسۍ ہسا کھٔتۍ ہُتٮ۪س گاڑِ وٲلِس أکِس سۭتۍ۔ اَسہِ چھُ گژھُن لارُن۔ مےٚ دوٚپُس، ہے یارٕ، تیز پَہَم پَکھ۔ تٔمۍ رُکوو گٲڑۍ، ووٚتھ بۄن، چَپٕنۍ تہِ کٔڑٕن نٮ۪بر، تُجِن دَب تہٕ ژوٚل۔ ہے، کیٛاہ چھُکھ وَنان؟ ہے، اَہَن، اَدٕ کیٛاہ، مےٚ دَپاوُس تیز پَکھ، سُہ ووٚتھ پانَے بۄن، چَپٕنۍ تہِ کٔڑٕن، تُجِن دَب ژوٚل، زَن ٲسِس ہوٗنۍ لارٮ۪مٕتۍ پَتہٕ پَتہٕ۔ آ، آز چھُنہٕ اورٕ گرٛاکھ وراکھ تہِ کانٛہہ یِوان، توتہِ دِمہٕ ہا کٲنٛسہِ ایڈوانسٕے پونٛسہٕ، ژھٕنُس بَلاے۔ السلام علیکم۔ ہے، وعلیکم السلام، وعلیکم السلام، ٹھیٖک چھُوا؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ وَن سا۔ ییٚمہِ پہٲڑی گامُک پہٲڑی باپٲرۍ گوٚکھا ژٕے؟ ہے، پہٲڑی باپٲرۍ نا، باپٲرۍ گوٚوُس بٕے۔ اہن، ڈوٗنۍ باپٲرۍ ہو کٲشِر۔ آ، ژٕ آوکھا مےٚ سۭتۍ سودا کرنہِ؟ اَوا۔ تیٚلہِ کر بیٚیہِ وعلیکم السلام۔ اچھا، یہِ وَن تہٕ مےٚ اَکھ کَتھ۔ ڈوٗنۍ چھُکھا رَٹان؟ کیٛازِ رَٹہٕ نہٕ؟ نہ، آز چھُکھا رَٹان؟ نہ، باورا وٕنے ڈوٗنی کھٔتۍ۔ ایڈوانس چھُس دِوان، ایڈوانس۔ اَدٕ ڈوٗنۍ کھٔتۍ نہٕ، پَتہٕ کیٛاہ گوٚو؟ پھِڑی کھٔتۍ نا، تِمٕے دِمہٕ ہَے چھٲنِتھ اوٗرۍ رَٹہٕ۔ ووٚنُتھ کیٛاہ ہو؟ اہن، اَدٕ کیٛاہ وَنَے؟ ییٚتہِ چھِ پھِڑی، ہُتہِ چھِ ڈوٗنۍ۔ کلر چھُ سیم ٹُو سیم، ژےٚ چھُے کلرس، ژےٚ کیٛاہ چھُے کرُن گوجا؟ سکوٗن چھُ ییٚتہِ نہ خۄشکیتھٕے، نہ کٲنٛسہِ پرناونٕے، نہ کِہیٖنۍ۔ السلام علیکم سر۔ وعلیکم السلام۔ ژٕ کَپٲرۍ لوٚگُکھ یور بٮ۪گارِ؟ اَمہِ نِش کٔرۍ زِ ہا گرِ یاد، پَتہٕ چھُے صُبحن پٮ۪وان پوزار، بیٚیہِ چھُکھ نہٕ منٛدچھانٕے، عقل تہِ چھے نہ۔ سر، یوٗت کَتھ چھِ وَنان، بہٕ آیاس دوستَن سۭتۍ، مےٚ دوٚپ دَما چَمو۔ تو، چَپنہِ کھٔرِس کُن چھیا نظر؟ سر، چَپٕنۍ چھِ مےٚ تہِ لٲگِتھ۔ وَن سا، وَن سا، کیٛاہ چھُے وَنُن؟ سر، تُہۍ چھِو مےٚ دۄہَے سکوٗل منٛز پوزار دِوان، دَپان چھِو یادٕے چھُے نہٕ۔ ییٚلہِ نہٕ کرنٕے چھُکھ یاد، ژٕ چھُکھ آسان ہُپٲرۍ بیٹ گِنٛدان، مَنکہٕ گِنٛدان، ہُپٲرۍ چھُکھ آسان والی بال گِنٛدان۔ ہے سر، زیٹھرٲیِو مےٚ کَتھ تہِ بوٗزِو۔ پَتہٕ چھِو تُہۍ مےٚ کوٗٹ کوٗٹ کے چوب دِوان۔ اہن، اَتھ گاسہٕ سۭتۍ یوت پیٚیہِ، وِڑِ مٲر سۭتۍ ما پیٚیہِ، پھرٛستہٕ مٲر سۭتۍ ما پیٚیہِ، ژھاپہٕ ژھاپہٕ، ہے سر، ژھاپہٕ ژھاپہٕ ژھاپہٕ۔ آز پرٛژھو بہٕ تۄہہِ سوال۔ اَتھ پرٛژھ، نَتہٕ بہٕ یوت چھُس ژےٚ دۄہَے دۄہَے پرٛژھان، نہ چھُ کٲشرِس آسان یاد۔ سر، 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 کَتھ بوز۔ مےٚ نِش چھُ 4 کُنجل رمال۔ رمال؟ آ۔ پانٛژن ہٕنٛز چھا کِنہٕ 10ن ہٕنٛز چھا؟ ترٛٮ۪ن ہٕنٛز چھا کِنہٕ ژورن ہٕنٛز چھا؟ ژٕ ہے، وَن مےٚ، ژھۄپ، ژھۄپ، کٔژن ہٕنٛز چھے؟ کانٛہہ، مےٚ چھُ 4 کُنجل رمال۔ اچھا، 4 کُنجل چھے، مگر چھے سستہٕ۔ ہے، کَتھ ژٕ بوز۔ تَتھ ژٔٹ مےٚ اَکھ کُنج، تَتہِ کٔژ کُنج روٗدۍ؟ تَتہِ ہا؟ تَتہِ کیٛاہ سا روٗدۍ، ترٛےٚ تہٕ زٕ گٔے پانٛژھ، ترٛےٚ گٔے ٲٹھ کُنج ہاو۔ سر، غلط۔ کیٛازِ؟ مےٚ وَنیٛاو ژورَن والو اَکھ، تَتہِ روٗدۍ ترٛےٚ رَن۔ وۄنۍ کیٛاہ وَنہِ أمِس ریسٹٕے؟ ہاے افسوٗس، وۄنۍ کیٛاہ بہٕ وَنہٕ چھا یہِ؟